سارنٕے وٕچھن والٮ۪ن سانہِ طرفہٕ مایہِ بٔرٕژ السلام علیکم۔ سٲرسٕے عوامس چھےٚ از زاے انسانیت اپیل یِوان کرنہٕ، یہِ پوسٹ کٔرِو واریاہ زیادٕ شیئر تاکہِ یہِ واتہِ پرٛٮ۪تھ أکِس تانٮ۪تھ۔ دوستو، یُس یہِ بُزرگ تُہۍ وٕچھان چھِون، یہِ چھُ پٔتمہِ بٹوارِ پٮ۪ٹھٕ لاپتہ، یُس بُتہٕ کھوٚڑ بوین چاڈرا سُرس یارس منٛز روزان چھُ۔ دوستو، أمِس بُزرگس چھُ ناو محمد عبداللہ چالا، یُس پٔتمہِ بٹوارِ پٮ۪ٹھ لاپتہ چھُ۔ أہنٛدۍ گرِکۍ چھِ سٮ۪ٹھاہ پریشان۔ لگ بگ چھِ یِم پرٛٮ۪تھ دۄہ 10-15 نفر أمِس نیران ژھانٛڈنہِ، مگر وٕنیُک تانٮ۪تھ چھُنہٕ یہِ کُنہِ تہِ جایہِ بازیاب گژھان۔ تہٕ سٲرسٕے عوامس چھِ از زاے انسانیت اپیل یِوان کرنہٕ، یہِ پوسٹ کٔرِو واریاہ زیادٕ شیئر تاکہِ یہِ واتہِ پرٛٮ۪تھ أکِس تانٮ۪تھ۔ از زاے انسانیت کٔرِو یہِ پوسٹ واریاہ زیادٕ شیئر، یُتھ یہِ لبنس منٛز یِہنٛدٮ۪ن گرِکٮ۪ن مدد یی کرنہٕ۔ تہٕ یُس تہِ اکھاہ أمِس بُزرگس کُنہِ تہِ جایہِ وٕچھِ، تہٕ أسۍ دِمو کنٹیکٹ نمبر، تتھ نمبرس پٮ۪ٹھ یہِ رٲبطہٕ کرنہٕ یِمن سۭتۍ، تاکہِ یہِ واتہِ پننِس عیالس منٛز صحیح سلامت۔ بیٚیہِ اکہِ لٹہِ سٲرسٕے عوامس یِہوٚے اکھ دردمندانہ اپیل، یہِ ویڈیو، یہِ پوسٹ یُس چھُ، یہِ کٔرِو واریاہ زیادٕ شیئر تاکہِ یہِ واتہِ پرٛٮ۪تھ أکِس تانٮ۪تھ یہِ میسیج تہٕ یہِ لبنس منٛز یِیہِ بھرپوٗر مدد یِہنٛدٮ۪ن گرِکٮ۪ن کرنہٕ تہٕ بیٚیہِ واتہِ یہِ پننِس عیالس منٛز صحیح سلامت۔